وَنان ییٚمِس، یہِ حض چھُ امام حسین زٲیِد۔ روز پننہِ جایہِ، استقبال روز۔ بیٚیہِ چھا کانٛہہ جوان یژھان بہٕ کرٕ لیل جناب زین؟ یُس یُس جوان یژھِ لیل کرنہِ حضرت زینبس، احمد کُنہِ۔ روزدار، علماء دین، مجتہدین، پژھ خان، پیش خان، مصنفین، آقا مرحومین سٲری کرو غریق بحر رحمت، اموات حضار کرو داخل جنت۔ یا اللہ، سون امام کر سانہِ حد ظہور، تہنٛد دیدار کر سانہِ گناہ گار چشم پر نور۔ ہدیہ جناب زینب کبریٰ سلام اللہ علیہ، باب الحوائج ابو الفضل عباس علیہ السلام پرو زٕ مرتبہ صلوات۔ کیا بلند بالا یہ چون طہرِ عرفان۔ اوٚت واتن فکرِ ہُنٛد موسیٰ۔ صلوات۔ کرناے تجلی چانہِ ہدایتُک نورا۔ صلوات۔ نتہٕ وۄنۍ کیٛاہ بے خبر۔ صلوات، صلوات۔ مےٚ ہیوٗ بے خبر زن۔ صلوات آباد۔ اورے تہِ حمد کین طرزن صلوات آباد۔ ہاو تم نوٗرِ مہرُک کعبہٕ سان۔ موسیٰ، موسیٰ صلوات۔ مدعایہِ اطلق لسانی ظہورا کاری۔ صلوات۔ لن ترانی بوزن امہِ وادی مقدس۔ صلوات آباد۔ زُو لٔگنو میون تۄہہِ یَتھ پرنَس۔ لن ترانی امہِ وادی مقدس۔ لن ترانی امہِ وادی مقدس۔ بوزن۔ صلوات آباد۔ بُتھِ کنہِ پین ہاے بتھ کھین روزان تِم پتھ روزان۔ صلوات آباد۔ جناب موسیٰ علیٰ نبینا و علیہ السلام سُنٛد کوہِ طورس کھسنُک کران بیان۔ ییٚلہِ دعا مۄنگُن، خدایا، ییٚلہِ تِم 70 نفر ٲسِس سۭتۍ، نداس لن ترانی یا موسیٰ، نہ ہیٚکِو مےٚ ییٚتہِ وٕچھِتھ، نہ ہیٚکِو مےٚ تُہۍ تَتہِ وٕچھِتھ۔ صلوات ہاکھ۔ بوٗزتو یِم ٲسۍ معجز بیان، یِم ٲسۍ معجز بیان۔ از لٔگنو میون اَتھ پرنَس۔ بوٗزتو یِم تیٚلہِ حض ؤنِو، کٔلۍ گاے، کٔلۍ گاے۔ تِم کٔلۍ گٔے۔ صلوات آباد۔ پرٛٮ۪تھ پیغمبرس آو پننہِ پننہِ وقتہٕ معجزٕ عطا کرنہٕ۔ یس ییٚمہِ معجزٕچ ضرورت اوس، تس اوس سُہ یِوان عطا کرنہٕ۔ جناب موسیٰ علیٰ نبینا و علیہ السلامس تہِ آو معجزٕ عطا کرنہٕ، أمِس آو عصا کرنہٕ عطا۔ صلوات آباد۔ بوٗزتو یِم ٲسۍ معجز بیان، یِم ٲسۍ صلوات حق پَرو۔ اللهم صل على محمد۔ کٔلۍ گٔے تِم، کٔلۍ گٔے۔ اللهم صل على محمد۔ سپنِتھ ہم کلام سپنِتھ۔ تَلہٕ حض ؤنِو، نیوٗکھ نہٕ پَے، باحق نیوٗکھ نہٕ پَے۔ صلوات آ پَرو۔ جناب موسیٰ علیٰ نبینا علیہ السلام اوس کوہ طورس پٮ۪ٹھ کتھ تہِ کران، مگر امہِ پتہٕ ٲس نہٕ پَیی بہٕ کس سۭتۍ چھُس کتھ کران تہٕ مےٚ سۭتۍ کُس چھُ اورٕ کتھ کران۔ صلوات آ پَرو۔ یا اللہ، چانہِ قۄدرت شجرایہِ اکھ ذرٕ نیران نار نیران۔ صلوات آ پَرو۔ خدایا، چٲنۍ قۄدرت چھےٚ سۄ، یۄس زن سبز کُلہِ منٛز چھےٚ کڑان نار۔ یعنی زن کُل چھُ سبز، پن تہِ سبز، گۄڈ تہِ ٹھیٖک، کُل تہِ اوٚدرُے، مگر امہِ منٛز نیران نار۔ صلوات آ پَرو۔ چانہِ قۄدرت شجرایہِ اکھ ذرٕ نار نیران۔ تُہۍ ؤنۍ زِ نیران، نیران۔ نوٗر گژھان نیران۔ صلوات آ پَرو۔ چون قہر و مہر کرِ دشمنن نارے تارے، دوستان تارے۔ صلوات حق۔ چون قہر و مہر کرِ دشمنن نارے، دوستان تارے۔ صلوات آ۔ خدایا، ییٚلہِ ژٕ لطفٕچ مہربٲنی چھُکھ کران، لطفٕچ مہربٲنی کس کران؟ جناب موسیٰ علیٰ نبینا علیہ السلامس۔ ییٚلہِ بادشاہ اوسُس پتہٕ لاران، حضرت موسیٰ ژوٚل برونٛٹھ برونٛٹھ، پتہٕ پتہٕ چھُ فرعون لاران۔ حضرت موسیٰ ہن ترٛوو اتھ آبس ٹاس، امے آسُک، اتھ بنییہِ وتھ۔ یِہنٛدِ خٲطرٕ گٔیہِ لطفٕچ مہربٲنی۔ صلوات حاضر۔ صل علی محمد۔ ہُمو دوٚپ، شاید یہِ چھُ کٔدل بٔنِتھٕے، یِم تہِ تٔرۍ۔ یِمن گوٚو خۄداے سُنٛد قہر۔ یۄس یہِ وَتھ یِمن باسے، ییٚلہِ منٛزباگس وٲتۍ، اورٕ تہِ آو آب، یورٕ تہِ آو آب، یِم گٔے غرق أتھۍ منٛز۔ یہِ گژھِ وَتہٕ ہاوکُے صحیح آسُن۔ خۄدایا، ژٕے کران جیبہٕ شب نیشہِ، ژٕے کران جیبہٕ شب نیشہِ۔ یہِ تُہۍ چھِو وَنان صحیح، مگر تُہۍ چھِو منٛز ژھٕنان ترٛٲوِتھ، نہ چھِو تُہۍ ٹھیٖک پَران۔ خۄدایا، ژٕے کران جیبہٕ شب نیشہِ۔ ؤنِو، یدِ بیضا ظٲہِرُ۔ یدِ بیضا صلوات۔ خۄداے، ژٕ چھُکھ سُہ خۄدا یُس دۄہ منٛز چھُ کڑان راتھ، رٲژ منٛز چھُ کڑان دۄہ۔ ییٚمہِ ساتہٕ جناب موسیٰ آو ندا، اے موسیٰ، پنُن اَتھٕ ترٛاو اَتھ بغلس منٛز۔ اَتھ منٛز چھِ اَنہِ گَٹہٕ۔ ییٚلہِ اورٕ کھولُن، أمۍ سُنٛد اَتھٕ اوس تابان۔ صلوات۔ خۄدایا، ژٕے کران جیبہٕ شب نیش۔ ظٲہِرُ یدِ بیضا۔ چھِ پٮ۪وان لوٗسِتھ ستارٕ، چھِ پٮ۪وان لوٗسِتھ یِتھ موساس ڈیٖشِتھ سٲحِرو، یِتھ موساس ڈیٖشِتھ سٲحِرو، یِتھ موساس ڈیٖشِتھ۔ صلوات آباد۔ خۄداے، ژٕ چھُکھ سُہ خۄدا، ییٚلہِ جناب موسیٰ علیٰ نبینا علیہ السلام اتھ دربارس منٛز ژاو، ییٚلہِ أمۍ ٲسۍ أنۍمٕتۍ أمۍ بادشاہن جادوگر بُلٲیِتھ۔ ییٚلہِ یہِ ژاو، یِمو ترٛٲے یِم رزٕ ترٛایہِ یِمو لۄکچہِ لۄکچہِ رزٕ پتھر، یِمن بنے سۄرُپھ۔ جناب موسیٰ علیٰ نبینا علیہ السلامس آو ندا، ژٕ ترٛاو پنُن آسہٕ پتھر۔ ییٚلہِ أمۍ پنُن آسہٕ ترٛوو پتھر، اتھ بنیو اجدا۔ أمۍ نینگلٲے یِم تِتھ پٲٹھۍ، ییٚلہِ صبح چھُ پھۄلان، کالہٕ چھِ نظر کران، تمام آسمانس چھُ باسان ستارٕ۔ ییٚلہِ صبح چھُ پھۄلان، اتہِ چھُنہٕ یِوان اتھِ۔ یِتھے پٲٹھۍ نینگلٲے أمۍ، یِتھے پٲٹھۍ، یِتھ پٲٹھۍ صبح پھٔلِتھ ستارٕ چھِنہٕ اتھے یِوان۔ صلوات۔ چھِ پٮ۪وان ستارٕ لوٗسِتھ۔ یِتھ موساس ڈیٖشِتھ سٲحِرو، یِتھ موسیٰ ہس صلوات۔ چھُم بٔرِتھ لاوحِسیٖن ونناتِ ہذا۔ تیٚلہِ حض ؤنِو ہاوسا کٔرِتھ ہاوسا۔ صلوات۔ معنی یاسین و صلوات آباد۔ تس معراج براق تہٕ رف رف سوزن۔ تس پٲرِتھ معراج براق تہٕ رف۔ کھُلہٕ مرضی پٔرۍزِ، کھُلہٕ، کھُلہٕ۔ کھُلہٕ پٔرۍزِ مرضی۔ صلوات آباد۔ تس پٲرِتھ معراج براق تہٕ صلوات آباد۔ دپان لاوحِسیٖن چھُم بٔرِتھ، محبت چھُم جوش دِوان۔ بہٕ کیٛاہ وَنہٕ؟ نعتِ رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ دپان مےٚ تَگیٛا وَنُن، مگر یُس بادشاہ چھُنہ آسان، ییٚلہِ بادشاہ چھُنہ فقیٖر نِوان ڈٲلۍ، اگر سۄ کمٕے تہِ آسہِ، دستوٗر چھُ بادشاہ چھُ سۄ کم تہِ کران قبوٗل۔ صلوات یہِ سون نعت پرُن تہِ کرِ جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم قبوٗل۔ تس پٲرِتھ معراج براق تہٕ صلوات۔ اوس پیادٕ موسیٰ کھورُن زن طورس تے۔ صلوات آباد۔ اوس پیادٕ موسیٰ طورس تے کھور۔ سٲنِس نبیَس جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ ییٚمہِ ساتن وُنہِ اوس نا معراج بوزان، ییٚلہِ معراج کوٚر جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم، أمۍ سٕنٛدِ خٲطرٕ آو براق تہِ سوزنہٕ، أمۍ سٕنٛدِ خٲطرٕ آو رفرف تہِ سوزنہٕ۔ ییٚلہِ جناب موسیٰ کوہِ طور کھوٚت، نہ آو براقٕے، نہ آو رفرفٕے۔ ہُہ تہِ چھُ اولو العزم پیغمبر، یہِ تہِ چھُ اولو العزم پیغمبر۔ صلوات ہا پَر۔ اوس پیادَے موسیٰ، طورس تے کھورُکھ زانٛہہ۔ موسیٰ آو ندا پھاکھ لنالے۔ مقدسا، یہِ چھُ وادی مقدس۔ صلوات آباد۔ موسیٰ آو ندا پھاکھ لنالے۔ یہِ چھُ وادی مقدس۔ صلوات آباد۔ اوسُس ننہٕ وورُے دستورا، پکُن دستور۔ صلوات آباد۔ کوٚر سارِ بالا سرفرازن حضرتن۔ صلوات آباد۔ سہل چھُ، سہل۔ سہل حض چھُ۔ ہدے مولا مشکل کشا علی مرتضیٰ علیہ السلام پرو اکھ صلوات ہا۔ بیمارن شفایابی خٲطرٕ، مشکل آسان گژھنہٕ خٲطرٕ، حاجت روٲیی خٲطرٕ سوزو ہدیہ امام زمان علیہ السلام اکھ صلوات۔ کوٚر سارِ بالا حضرتن۔ صلوات آباد۔ ساروٕے کھۄتہٕ تھوٚد سیر کرن وول چھُ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ صلوات آخر۔ کوٚر سارِ بالا حضرتن۔ سوٗزِو صلوات ہا۔ قدم زن، قدم زن۔ نالن سان عرشس سپُد قدم۔ صلوات۔ حضرت موسیٰ صاحب ندا فاخلع نعلیک۔ یا موسیٰ، کٔڑِو پنٕنۍ نعلین نٮ۪بر، کیازِ یہِ چھُ وادی مقدسہ۔ کوٚر سارِ بالا حضرتن سرفرازن نعلین سان عرشس سپُد قدم زن۔ تٔمِس آو وننہٕ، تُہۍ پٔکِو پنٕنۍ نعلین ہٮ۪تھ عرشہِ پٮ۪ٹھ۔ صلوات حضرت۔ ڈیش تھاک نور منجلی، ڈیش تھاک نور منجلی۔ طور عرش حضرت طور عرش۔ صلوات ہا بول۔ موسیٰ ہس پیٚیہِ اکھ زٕژ نوٗرٕچ۔ موسیٰ ہس پیٚیہِ اکھ زٕژ نوٗرٕچ طوٗرس پٮ۪ٹھ۔ 70 نفر پیٚیہِ دٔزِتھ، تِمن گوٚو سوٗر۔ حضرت موسیٰ علیٰ نبینا علیہ السلام گوٚو بے ہوش۔ ییٚلہِ محمد وآل محمد بلند صلوات۔ ییٚلہِ سٲنۍ نبی ٹاٹھۍ نبیَن معراج کوٚر، حضرت جبرائیل امین علیہ السلام اوس سۭتۍ، أکِس جایہِ ٹھہریو حضرت جبرائیل امین۔ فرموو جناب رسول اللہ صلی اللہ علیہ وآلہ وسلمن، اے جبرائیل پک، دوٚپنس، بس میون حد چھُ یوٚتُے تانٮ۪تھ۔ یُس تُہۍ یہِ نوٗر چھُو وٕچھان، اگر بہٕ اکھ قدم اوکُن کڑٕ، میٲنۍ پر پٮ۪ن دٔزِتھ۔ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ اُکُن پٔکِتھ، وۄنۍ چھُو تۄہہِ تنہا یہِ نوٗر کرُن عبوٗر۔ صلوات ہا پرو۔ ڈیش تھاک نور منجلی، ڈیش تھاک۔ طور عرش حضرت طور عرش۔ صلوات آ بولو۔ بوٗزتو موسیٰ تہِ اَکے زٔر موسیٰ۔ بے ہوش پیوے بے۔ بوٗزتو موسیٰ تہِ اَکے زٔر موسیٰ۔ گوے بے ہوش۔ صلوات آ پرو۔ اکہِ زٔر سۭتۍ گوٚو حضرت موسیٰ بے ہوش۔ مگر سٲنۍ نبیَن کوٚر سُہ نوٗر عبوٗر یَتھ حضرت جبرائیل امین علیہ السلامن کوٚر اِنکار، دوٚپُن، مےٚ نہ حض بَنہِ نہٕ اُکُن اکھ قدم تہِ کَڑُن۔ صلوات۔ دَپان سارے عمرِ اوس دُعا منٛگان موسیٰ عمران۔ دپان اوس، خداے، مےٚ تہِ پگاہ تُلہِ ہے جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن اُمتٮ۪ن سۭتۍ۔ جناب موسیٰ علیٰ نبینا علیہ السلامس تہٕ جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز عظمت کران بیان۔ یہِ صاحبِ کلام، خدا سوٗزنس رحمت تُہنٛدٮ۪ن تہٕ میانٮ۪ن امواتن اسلافن سان۔ موسیٰ یدوے روٗد نیٖل مصرس سپُن آبِ روٗد۔ موسیٰ یدوے روٗد نیٖل مصرس سپُن آبِ روٗد۔ صلوات پرو۔ بوٗزتو موسیٰ یدوے روٗد نیٖل مصرس سپُن صلوات پرو۔ روٗد نیٖل فلکس، روٗد نیٖل فلکس، تہنٛدے عبوٗرٕ مروٗرٕ آبِ روٗد۔ تہنٛدے عبوٗرٕ مروٗرٕ آبِ روٗد۔ صلوات پٔرِو۔ مصرٕکۍ دٔریاوَن، نیٖلِ مصرن دوٚپ، مےٚ پٮ۪ٹھ ہسا کوٚر عبوٗر کٔمۍ؟ حضرت موسیٰ علیٰ نبینا علیہ السلامن۔ مےٚ ہسا چھےٚ قدر تھٔز۔ روٗد نیٖلِ فلکس۔ سُہ کیٛاہ وَنان؟ دَپان چھُس، ژےٚ پٮ۪ٹھ کوٚر جناب موسیٰ ہن عبوٗر، مگر مےٚ پٮ۪ٹھ کوٚر جناب رسول اللہ صلی اللہ علیہ وآلہ وسلمن عبوٗر۔ صلوات۔ روٗد نیٖلِ فلکس، تہنٛدے عبوٗرٕ مروٗرٕ آبِ روٗد۔ تہنٛدے عبوٗرٕ مروٗرٕ صلوات پٔرِو۔ جناب موسیٰ علیٰ نبینا علیہ السلام سٕنٛدِ خٲطرٕ اوس کھٮ۪ن آسمانہٕ پٮ۪ٹھٕ واتان۔ جناب رسول اللہ صلی اللہ علیہ وآلہ وسلمس یہِ آو عرشسٕے پٮ۪ٹھ نِنہٕ۔ صلوات پرو۔ بوٗزتو موسیٰ من صلوات، موسیٰ آسمان یدوے آو، آسمان۔ صلوات پرو۔ بوٗزتو موسیٰ۔ یُس آسمان سلام بوٗزِتھ ؤنۍ زِ آسمانٕے یَدٕ وایہِ۔ تُہۍ ٲسِو نا آو آسمان۔ صلوات ہا بٔرِو۔ بوٗزتو موسیٰ آسمان سلوان، موسیٰ۔ یَدٕ وایہِ ہو آسمان۔ سوٗزِو صلوات اکھ۔ یِم تہِ امام حسینٕنۍ عزادار وٕنکیٚس آسن، امام بارن منٛز آسن، گرن منٛز آسن، ییٚتٮ۪ن تہِ عزادٲری کران آسن، کربلاہس منٛز آسن، تُہۍ ییٚتٮ۪ن چھِو جمع گٔمٕتۍ، یِہنٛدِ سلامتی خٲطرٕ سوزو ہدیہ امام زمان علیہ السلام اکھ صلوات۔ أمِس آو کینٛہہ سوزنہٕ آسمان پٮ۪ٹھٕے سُہ جانور اکھ۔ اما سٲنِس نبی جناب محمد مصطفیٰ صلی اللہ علیہ وسلم بوٗزتو، بوو ہم کعب حضرت شاہ، بوو قاب قوسین کہِ خانے، قاب قوسین کہِ صلوات آ پرو۔ نہ جناب رسول اللہ صلی اللہ علیہ وآلہ وسلمس نعمت برونٛٹھ کُن سوٗزٕکھ۔ خداے ییٚمہِ ساتہٕ ووت قاب قوسین او ادنیٰ ییٚلہِ ووت، وۄنۍ آیہِ مہمانس سوزنہٕ نعمت برونٛٹھ کُنتھ۔ أمِس چھُنا دعوت، یُس دعوت کٔرِتھ اَنون، یہِ چھُ مہمان، یُس دعوت تھایہِ، یہِ چھُ میزبان۔ صلوات اکھ پَرو۔ دعوت چھُ خۄداے سُنٛد، مہمان چھُ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ ییٚلہِ برونٛٹھ کُن آیَس نعمت سوزنہٕ، دوٚپُن، خۄدایا، بہٕ چھُس زانان ژےٚ چھُے نہٕ کٕہٕنۍ شریٖک، مگر بہٕ چھُسے نہٕ شریٖکس بغٲر کھٮ۪وان کِہیٖنۍ۔ صلوات ہا۔ مےٚ دِن کانٛہہ، مےٚ دِن شریٖک خانس۔ ییٚمے پردٕ سایڈٕ، یعنی زن منٛزٕ چھُ پردے یوت حٲیِل۔ اپارِ تہِ چھِ کتھ گژھان، یورٕ چھُ جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ امے پردٕ سایڈٕ درٛاو گُل اکھ، اتھٕ اکھ درٛاو، یِہوے اتھٕ سپُن خانس شریٖک۔ صلوات۔ بوٗزتو، بوو ہم کعب حضرت شاہ، بوو ہم قاب قوسین کہِ خانے، قاب قوسین کہِ قبول کرنو جناب زہرا سلام علیہا۔ ییٚمہِ مجلس منٛز کٔرنو مےٚ سان باامید۔ یہِ سون پرُن کٔرِن بے ریا، یہِ سون پرُن کٔرِن قبوٗل بے ریا، یہِ سون ودُن کٔرِن قبوٗل بے ریا۔ یا اللہ، یتھ منٛز چھِ آسان حاجت مند آمٕتۍ، ژےٚ چھے وسیلہٕ تہٕ شفیع بحق بازوی بریدہ جناب عباس علیہ السلام۔ یس ییٚمہِ قٕسمُک نیک حاجتھا مےٚ سان کرُس روا، یس ییٚمہِ قٕسمُک مشکلا مےٚ سان کرُس آسان۔ یا اللہ، شفیع چھی پوٚترٕ مول امام حسین علیہ الصلوۃ والسلام۔ پرٛٮ۪تھ پوٚترٕ مٲلِس تھاو مےٚ سان پوٚترٕ سایہِ بہار۔ یِمن نہٕ اولاد، تِمن کر اولاد صالحہ عطا۔ یِمن ماجن کۄچھِ خٲلی، بپاسہِ حضرت علی اصغر علیہ الصلوۃ والسلام۔ یا اللہ، یتھ سالس منٛز کر تِہنٛزٕ کۄچھِ آباد۔ اولاد نرینہ کرُکھ عطا۔ نوم جوان رچُکھ از ہر بلا۔ بپاسہِ علی اکبر علیہ الصلوۃ والسلام، بے روزگارن کر رُت روزگار عطا۔ یِمن روزگار چھُے عطا کوٚرمُت، یا اللہ، تِمن کر بٔڑ برکت۔ ہدیہ محمد و آل محمد صلوات۔ اما دوستدارو، أمۍ سٕے مولا سُنٛد باغ کِتھ پٲٹھۍ کوٚرُکھ تباہ، ییٚمِس لسان اللہ تہِ ووٚنُکھ، وجہ اللہ تہِ ووٚنُکھ، ید اللہ تہِ ووٚنُکھ، عین اللہ تہِ ووٚنُکھ، مگر کربلاہس منٛز کِتھ پٲٹھۍ کوٚرُکھ مولا سُنٛد گرٕ وٲران؟ ژٹنٲوِتھ ییٚتہِ بیضا بزن سادات حد۔ اللہ اکبر۔ ییٚلہِ امام حسینس گُلۍ کرنٲیِن جُدا، گنڈنٲوِن گرانٲوِن گرا گرا تھٲیِکھ نیزن، گرا تھٲیِکھ دروازن اویزان۔ امام حسیننہِ مظلوم ژٹنٲوِتھ ییٚتہِ بیضا سادہ۔ کیٛاہ کوٚرُن؟ یِمن شفا کُلٮ۪ن حضرت زہرا ٲس میٖٹھۍ دِوان۔ گنڈنٲوِن گرانٲوِن گرا مگر یہِ ذاکر چھُ وَنان، بوٗزتو، دپان امام حسینو دوستدارو، دیُت کَمہِ حظ کُلۍ، کَمہِ حظ کُلۍ؟ تَلہٕ مےٚ تہِ کَران خاک۔ تَلہٕ حظ، تَلہٕ حظ، خاک دِیِو تُہۍ تہِ مٔتھِو خاک۔ آے امام حسینٕنۍ بے کس پٲٹھۍ۔ نہ، یہِ سۭتۍ ما تَگہِ لیکھُن؟ نہ۔ آ، تۄہہِ لٔگنو زُو میون اَتھ رَسہٕ رَسہٕ وَدنَس۔ بہٕ کیٛاہ موٚزوٗرۍ دِمو؟ تۄہہِ دِیَس موٚزوٗرۍ حضرت زہرا۔ اَدٕ بیٚیہِ وَنو۔ نہ، نہ۔ آ، زُو لٔگنو میون، صبر، صبر، میٲنۍ جوٲنی نثار۔ میٲنۍ جوٲنی نثار، تُہنٛز اَتھ رَسہٕ رَسہٕ وَدنَس۔ دَپان حض، کٔمۍ کُلۍ، کٔمۍ کُلۍ؟ آے امام حسینٕنۍ دۄکھٕ لدٕ۔ یلہٕ کران یہِ۔ خداے بلاے لگے، بلاے لگے، جوٲنی ودے۔ دپان، کٔمۍ کُلۍ، کٔمۍ کُلۍ دیُت مےٚ نار؟ مےٚ کیٛازِ چھےٚ مانِش دزان؟ کیٛازِ یتھ منٛز چھِم ریش سفید یِم کران توسل؟ تیٚلہِ تُلِو نا نرِ امام حسینس ریش سفیدس کرو لیل۔ کیٛازِ جناب زینبس تہِ ما ٲسۍ دِوان لیلہٕ کرنہٕ؟ وَلہٕ أسۍ چھِنا گرو درٛامٕتۍ لیلہٕ کرنہِ امام حسین۔ کس کس چھُ توفیق، سُہ کرِ پننہِ جایہِ توسل۔ دیُت۔ تۄہہِ بلاے لگو، تۄہہِ بلاے لگو۔ آے، تِمن کُلٮ۪ن دگ ما آسہِ آگ سا۔ تُہۍ تُلِو نا، تُہۍ۔ اوہ، دیُت۔ صبر، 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 جوٲنی مہ تُل۔ دپان حض کٔمۍ کُلۍ محبو یتھ سۄ۔ ییٚلہِ جناب زینب یِمن نیزن پتہٕ پتہٕ ٲس، دپان نصف شبا گُزریو اکہِ دۄہ۔ حضرت زینب ؤژھ تھوٚد۔ جناب زینب ؤژھ تھوٚد۔ أمۍ وُچھ، ظٲلم وُچھِن نِندرِ۔ حضرت زینبن کیٛاہ کوٚر؟ آیہِ تٔتھۍ کُلِس تل نوٗرِ زہرا اَتھٕ۔ کُلِس۔ چھنہٕ بیٚیِس طرفس گژھان جناب زینب۔ کیازِ؟ یہِ چھنہٕ اکہِ طرفہٕ گژھان، امام حسینُن سر چھُ یتھ طرفس گژھان۔ جناب زینب چھِ امہِ طرفہٕ یِوان، امام حسینُن سر چھُ یتھ طرفس گژھان۔ کیازِ؟ امام حسینس چھُ سوٗر مٔلِتھ۔ سۄ یی ظٲلمن ہٕنٛزِ لارِ۔ پٔتمہِ ییٚلہِ پٔتمہِ پارٕ آیہِ جناب زینب تہِ خاک شوٗرۍ۔ جناب زینبس چھُ سوٗر مٔلِتھ۔ مگر اکہِ اکہِ جوانو ریش سفیدو تُلُن ننہِ جناب زینبس۔ آہ ودان، مےٚ یژ کٲلۍ وُچھمکھ بیٚنہِ لٲر۔ بوے امار کُلِس۔ بوے امار کُلِس۔ اے وتہِ نا جناب زینب۔ مےٚ اے جناب زینب آیہِ استاد اتھ کُلِس تل یلہٕ کران۔ آ باسا دود ونے بیٚنہِ لٲجی۔ یلہٕ کر کُلِس۔ بوے صٲبا، تُلِو نا نرِ جناب زینبس سۭتۍ۔ نہ یُس یُس بے قرار گوٚو، یُس یُس بے قرار گوٚو، سُہ کرِ توسل جناب زینبس۔ مالنیو کُلہِ۔ تھٲے صبر، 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 جوانی مدو۔ آ باسا مرگن مسافر کرس بیٚنہِ لٲ۔ کُلہِ۔ تھے جوانی لگیو میٲنۍ۔ بہٕ وَنو زُو پَنُن۔ آ، مےٚ کَتہِ ودنہٕ دِتُکھ بیٚنہِ لٲجی کُنِس نا۔ بس، بس، بلاے لگو۔ جوٲنی لگنو میٲنۍ۔ میٲنۍ اولاد لگنو یِمن چشمہٕ۔ اے، اچھا جناب زینبن دورمُت حلب۔ آ، مےٚ وَن سا، یہِ کیُتھ سوٗر چھُے بیٚنہِ لٲجی کُنِس بس، بس، بہٕ لگو بلاے۔ جوٲنی مَدو، جوٲنی مَدو۔ بوے صٲبا، ہے، کیٛاہ وَنہٕ ییٚمِس؟ یہِ حظ چھُ اِمام حُسینُن زاے۔ روز پننہِ جایہِ، استقبال روز۔ بیٚیہِ چھا کانٛہہ جوان یژھان بہٕ کرٕ لیل جناب زین؟ یُس یُس جوان یژھِ لیل کرنہِ حضرت زینبس، آ مالنیو کُنہِ۔ بس، بس، جوٲنی وَدو، جوٲنی وَدو۔ زُو لگہِ نو میون۔ بیٚنہِ لٔجِیو، بہٕ کتہِ اوٚت پِلان چھَس مالنیو کُنہِ۔ بس بلاے لگو بس۔ بس جوٲنی متے۔ بوے صٲبا، بہٕ دِمہٕ ہا آلو، مگر مےٚ ما تگان آلوٕے دیُن۔ مےٚ ما وۄنۍ تگان آلو تہِ دیُن۔ بیٚنہِ لٔجِیو کلے۔ بھائی، بہٕ دِمہٕ ہا آلو، مگر مےٚ ما چھُ تگان آلو تہِ وۄنۍ دیُن؟ مےٚ چھُنہٕ تگان آلو دیُن۔ بایو، کلیم زیو مُژر تم، کتھ کر تم کُلہِ اندرو۔ تباہ اکھ کتھا کر۔ دپان تانۍ ییٚلہِ نہٕ وُنہِ امام حسین سرن کتھ کٔر۔ جناب زینبن تُلۍ اتھٕ تھوٚد۔ امام حسین سرن کٔر کتھ۔ بیٚنہِ دپہِ اتھٕ کیازِ تُلِتھ؟ آ بھائی، از آیس یژھِ کٲلۍ۔ آلو ما دیُتنس میانہِ شفیق مالِنیو۔ زینبس زندگی سوران آیہِ بیٚنہِ لٲرۍ۔ نسا وۄنۍ ژٕے دعا منٛگکھ نا میانہِ رفیق مالِنیو۔ بہٕ کتہِ شامچہِ وتہٕ زانَے بیٚنہِ لٲرۍ۔ اے وۄنۍ آو ژٕ نرِ جناب زینبس سۭتۍ۔ وۄنۍ چھُنا جناب زینبس دود ون۔ مالِنیو بہٕ وَنَے۔ کیٛاہ گوٚو؟ بیٚنہِ لٔجیو بہٕ وَنَے۔ ہم کیٛاہ گوٚو؟ ہم بہٕ۔ بوے صٲبا۔ مالِنیو بہٕ وَنَے۔ ہم کیٛاہ؟ ہم بہٕ۔ بایا، بوے صٲبا، تیٚلہِ تہِ نا چھُے نہٕ آرام مدیٖنس منٛز۔ آہ مالِنیو، ینہٕ پٮ۪ٹھٕ بہٕ آیو۔ بوے صٲبا، ینہٕ ژٕ مارٕ گوکھ نا، اے تنا چھےٚ اسہِ پتہٕ پتہٕ آسان آلو گژھان۔ اے دید نا چھے نہٕ مدیٖنس منٛز۔ سۄ نا چھے نہٕ مدیٖنس منٛز۔ خدایا، شفیع چی بیمارِ کربلا۔ ییٚتہِ کُنہِ امام حسین دوستدارا بیمار، یتھ سازس منٛز کرو شفایہِ کلی عطا۔ یتھ مجلس منٛز تہِ کانٛہہ حاضر بیمار، یتھ سازس منٛز کرُس پننہِ دوا خانُک دوا۔ اگر بیمار آسہِ، بیمار دار آسہِ، توسل کٔرۍزِ ژوٗرمِس امامس سۭتۍ۔ یقین کٔرۍزِ دٲدِس بنہِ ییٚتی دوا۔ کیٛاہ چھَس ونان جناب زینب؟ مالِنیو بیمار۔ اے بھائی، چون بیمار تاجیدار، شہرٕ پتہٕ شہرٕ پھِروُکھ، بنیو نہٕ ملاقاتھا کربلا پٮ۪ٹھ یوت۔ پتہٕ تھٲوِس سیٖنَس پٮ۪ٹھ اَتھٕ جناب زینبُن آلو۔ وَلہٕ از بارٕنۍ کرو کتھ۔ بارٕنۍ کرو، بارٕنۍ کرو، بارٕنۍ کرو۔ بارٕنۍ کرو۔ آ بایو۔ بارٕنۍ۔ از بارٕنۍ کرو کتھ۔ صلی اللہ علیہ۔